پنُن پیٚتٕر بوے۔ امام کاظم علیہ السلام اوس سۭتۍ۔ امام کاظم علیہ الصلوۃ والسلامن ییٚلہِ یہِ بوٗز، امام کاظم علیہ الصلوۃ والسلام تہِ چھُ سلام کران۔ مگر کِتھ پٲٹھۍ چھُ کران؟ السلام علیک یا ابتا۔ اے میانہِ مالہِ، سلام ٲسۍ۔ ہُمِس ونان، "ہے، ژٕ ہا چھُکھ ونان پِتٕر، مگر یہِ ہا چھُ میون مول۔ بابہٕ میانہِ، سلام ٲسۍ۔" ووٚننس، "ہے، خلافت آسنہٕ سۭتۍ نہ گوٚو نہٕ کانٛہہ۔" یہِ جرأت اوس امام کاظم علیہ السلام۔ یُتھُے ہارون رشیدن بوٗز، دوٚپنس، "هذا الفخر یا ابا الحسن حق۔" اے ابا الحسن، پٔزی پٲٹھۍ چھُ یہِ فخر حق۔ پٔزی پٲٹھۍ چھُ، تُہۍ چھِو پٔزی پٲٹھۍ پیغمبر سٕنٛدۍ اولاد۔ أتی گٔے، توٚرُس فِکرِ، یۄس أسۍ وَنان، أسۍ چھِ خبر کیٛاہ، مگر یہِ أمۍ سٕے پیغمبر سُنٛد نیٚچُو۔ امام حسینن تہِ وَنیو نا کربلاہَس منٛز یِہوٚے، ہے، مےٚ چھُوا زانان؟ تہٕ بہٕ ہا چھُس رسول سُنٛد فرزند۔ مےٚ ہا چھُ حضرت زہران دۄد دیُتمُت۔ مےٚ ہا چھِ امیر المومنینن تربیت کٔرمٕژ۔ یِم چھِ پیغمبرس سۭتۍ نسبت تھاوان۔ اس لیے حکم دیُت أمۍ ہارون رشیدن، أنِوُن سا وۄنۍ رٔٹِتھ واپس، أنِوُن سا وۄنۍ بغداد۔ یہِ گژھِ نہٕ کُنُے زوٚنُے روزُن کینٛہہ۔ امہِ ساتہٕ تہِ کتھ جایہِ اوس مدینس منٛز امام موسیٰ کاظم علیہ السلام؟ پننِس بٔڑِ بب سٕنٛدِس روضس نِش، بالائے سر چھِ ساروی کھۄتہٕ اہم تہٕ مُقدس جاے، ییٚتٮ۪تھ نمازِ زٕ رکٲژ چھِ پران۔ أتی اوس۔ امام کاظم علیہ السلام چھِ نمازِ منٛز، نمازِ منٛزٕے آیہِ تھپھ کرنہٕ۔ امام کاظم علیہ الصلوۃ والسلام آو گرفتار کرنہٕ نمازِ دوران۔ ییٚلہِ امام کاظم علیہ الصلوۃ والسلامس نِوان ٲسۍ، امام کاظمن ترٛوو پننِس جدس رسول خدایہِ سٕنٛدِس روضس کُن نظر۔ دوٚپنس، "الیک اشکو یا جدی یا رسول اللہ۔ اے میانہِ جدٕ، اے رسول اللہ، ژےٚ نِش چھے کانٛہہ چیٖز شکایت کران، بیٚیہِ کٔمِس ہٮ۪کہٕ شکایت کٔرِتھ؟" گرفتار آو کرنہٕ، زندٲنی آو کرنہٕ، قٲد خانس منٛز آو تھاونہٕ۔ مگر کمن قٲد خانن منٛز آو تھاونہٕ؟ اللہ تعالیٰ کٔرِنو نصیب سُہ قٲد خانہٕ وٕچھنس یُس بغدادس منٛز چھُ۔ یہِ چھُ بۄن وسُن، بۄن وسُن۔ توے چھُ آمُت سلامہِ منٛز، سلامہِ منٛز أسۍ کران چھِ امام کاظم علیہ الصلوۃ والسلامس، تتھ سلامہِ منٛز چھُ آمُت، "السلام علیک یا ایھا المضطہد بالظلم والمقہور بالجور۔" سلام ٲسِن تٔمِس امامس پٮ۪ٹھ، سلام ٲسِن تٔمِس امامس پٮ۪ٹھ یُس مجبوٗر تہٕ مظلوٗم آو بناونہٕ، بیٚیہِ آو تِمن زندانن منٛز قٲد تھاونہٕ، یِم زندان ٲسۍ نہٕ، یِم قبر آسہٕ۔ یۄس قبر ٲس، قبرِ منٛز آو ترٛاونہٕ۔ فی قعر السجون وظلم المطامير۔ تِمن سجنن منٛز، تِمن جیلن منٛز آو تھاونہٕ، یِم زٔمیٖنس تل، زٔمیٖنس منٛز یِم ٲسۍ۔ وظلم المطامير، تِمن جاے آو اننہٕ، ییٚتٮ۪تھ مرطوب اوس، ییٚتٮ۪تھ تر اوس، ییٚتٮ۪تھ آب اوس یِوان۔ أتھۍ آبس منٛز، أتھۍ زندگی گُزاران، أتھۍ منٛز 14 ؤری گُزاران جناب موسیٰ کاظمس۔ یِمو زنجیرو کیٛاہ اوس کوٚرمُت؟ یِمو زنجیرو اوس امام کاظم سٕنٛدِ بدنُک ماز زن تہٕ کھیوٚمُت۔ امام کاظم اوس واریاہ نحیف گوٚمُت، واریاہ ضعیف گوٚمُت۔ أتھۍ نقاہتس منٛز، أتھۍ ضعفس منٛز آو امام کاظم علیہ السلامس زہر دِنہٕ۔ دۄن دۄہن اوس دگ للوان زہرٕچ امام کاظم علیہ الصلوۃ والسلام۔ وصیت کٔرٕن، وصیت کٔرٕن، ییٚمہِ ساتن مےٚ تُلِو، ییٚمہِ ساتن مےٚ دفن کٔرِو، مےٚ ہا کٔرۍزیو یہِ زنجیٖر ہٮ۪تھ دفن۔ کیٛازِ؟ پگاہ محشرس منٛز ہا وۄتھٕ پننِس جدس رسول خدایس برونٛہہ کنہِ یِتھے پٲٹھۍ یِمے زنجیٖر ہٮ۪تھ۔ امام کاظم علیہ الصلوۃ والسلام چھُ شہید گژھان۔ امام حسینس ما بدن تُلنہٕ۔ امام حسینس ما آو توبوٗت تُلنہٕ؟ امام حسین سُنٛد بدن، مگر یہِ کُس بدن گوٚو تُلنہٕ؟ یہِ کُس بدن تُلُن گوٚو؟ ییٚمِس 18 نیٚچوۍ آسن، تٔمۍ سُنٛد جنازٕ تُلن مٔزوٗر۔ مٔزوٗرو تُل امام کاظم سُنٛد جنازٕ۔ مگر کِتھ پٲٹھۍ تُلُکھ؟ ڈاجہِ پٮ۪ٹھ تُلُکھ، ڈاجہِ پٮ۪ٹھ تُلُکھ، پُلہِ بغدادس پٮ۪ٹھ ترٛووُکھ پتھر۔ عزادارو، امام کاظمس تھووُکھ 14 ؤرین زندان۔ مگر بالآخر ییٚمہِ ساتہٕ قٲد گوٚو نا، یِمو زندانو منٛز گوٚو قٲد۔ پُلہِ بغدادس پٮ۪ٹھ ووتُکھ، تَمہِ پتہٕ تُلُکھ، واتنووُکھ کاظمین، تَتہِ کوٚرُکھ دفن۔ مگر امہِ قٲدٕ منٛز گوٚو آزاد، امہِ قٲدٕ منٛز گوٚو آزاد۔ مگر کٔرۍتون یاد تِم قٲدۍ، کربلہٕکۍ قٲدۍ، یِم کربلاہس منٛز کٔہمہِ محرمہٕ قٲد آیہِ کرنہٕ۔ اتھ قٲد کِس حالتس منٛز کوفہ آیہِ نِنہٕ، شام آیہِ نِنہٕ۔ کم حض قٲدۍ؟ حسین سٕنٛز کوٗر سکینہ، امام حسین سٕنٛز بیٚنہِ حضرت زینب، امام حسین سُنٛد فرزند حضرت سجاد۔ حضرت سجادس یِم زنجیرٕ آسہٕ لٲگِتھ، حضرت سجادس یُس طوق اوس گِلایہِ مُبارکس لٲگِتھ، حضرت سجادس یِم زنجیرٕ بیڑیا اوس لٲگِتھ کھۄرن، یِم بیڑیا واتنووُکھ نا شہر بہ شہر پھیرنووُکھ۔ تتھ عربہٕ کِس ریگِستانس منٛز، تتھ عراق کِس تتھ گرمس منٛز آسہٕ یِم زنجیرٕ تژمژٕ۔ ییٚمہِ ساتہٕ تژان ٲس نا، پتہٕ ٲس حضرت سجاد سٕنٛدِس بدنس سۭتۍ لگان۔ بدنہٕ پٮ۪ٹھ ٲس تژنہٕ تہِ مُشک یِوان، ماز تژنس مُشک ٲس یِوان۔ حضرت سکینہ ٲسٕکھ نا آب منٛگان، حضرت سکینہ ٲس نہٕ پننہِ خٲطرٕ آب منٛگان۔ دپان أکِس منزلس پٮ۪ٹھ وٲتۍ، بیٚہنٲیِکھ پتھر سٲری۔ حضرت سکینہ چھکھ دپان، آب دیٖتو۔ اتھ منزلس پٮ۪ٹھ دیُتُکھ حضرت سکینس آب۔ ہر جایہِ ٲسٕس گۄڈٕ اذیت کران، ہر جایہِ ٲسٕس گۄڈٕ طعنہٕ دِوان، مگر اتھ جایہِ دیُتہس۔ ییٚمہِ ساتہٕ آب دیُتُکھ نا حضرت سکینس، دپان حضرت سکینہ گٔے دوان دوان پننِس بٲیِس حضرت سجادس نِش۔ حضرت سجاد سٕنٛدٮ۪ن زنجیرن پٮ۪ٹھ چھُ آب ترٛاوان۔ حضرت سجاد چھُ دپان، اے سکینہ، ژٕ کیٛاہ چھَکھ کران؟ دوٚپنَس، میانہِ بایہِ، چانہِ زنجیرٕ چھِ کران آمژٕ، یِمے چھَس سرٕد کران۔ یِم زنجیرٕ چھِ سرٕد کران۔ چانہِ ماز دزنٕچ بوے چھِ یِوان، مُشک چھِ یِوان چانہِ ماز دزنٕچ۔ حضرت سجاد علیہ الصلوۃ والسلام سٕنٛدٮ۪ن زنجیرن پٮ۪ٹھ چھِ حضرت سکینہ ترٛاوان یہِ آب اَمے خٲطرٕ۔ یِہے زنجیٖر ہٮ۪تھ واتنووُکھ حضرت سجاد، یِم اہل بیت واتنٲیِکھ یزید سٕنٛدِس دربارس منٛز۔ حضرت سجاد دپان، ییٚمہِ ساتہٕ أسۍ یزید سٕنٛدِس دربارس منٛز آیہِ، اَسہِ ہسا آسکھ الگ الگ زنجیٖرٕ کَرِمَژٕ۔ مےٚ ہسا ٲسٕکھ زنجیٖر کٔرمٕژ حضرت ام کلثومس سۭتۍ۔ جناب زینبس ٲسٕکھ زنجیٖر کٔرمٕژ حضرت سکینہ سۭتۍ۔ کانٛہہ ٲس کٲنٛسہِ سۭتۍ زنجیٖر آمژٕ کرنہٕ۔ جزاک اللہ، جزاک اللہ۔ یِتھے پٲٹھۍ ہسا آیہِ ژھانٛڈنہٕ۔ اللہ تعالیٰ مہ واتناوِ کُنہِ غمس منٛز، ماسوائے غمِ حسین۔ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ عزادٲری قبوٗل۔ حضرت زہرا روٗزنو رٲضی، یہِ عوش کٔرنو قبوٗل۔ سلامت تھٲینو۔ کُنہِ غمس واتناونو پننہِ زندگی منٛز، ماسوائے غمِ حسین۔ وۄنۍ ییٚمہِ ساتہٕ یِتھ پٲٹھۍ ہسا یزید سٕنٛدِس دربارس منٛز، یزید سُنٛد دربار اوسُکھ سجومُت۔ اَتہِ اوسُکھ کنیزن، سپٲہین، یِمن غلامن ٲسِکھ نٔے نٔے لباس دِتمٕتۍ، نٔے وردی ٲسٕکھ یِمن دِژمٕژ۔ دَپان، اَمہِ دربارٕکۍ پردٕ ٲسِکھ بدلٲومٕتۍ، نٔے پردٕ ٲسِکھ لٲگمٕتۍ۔ مگر اہل بیت کِتھ پٲٹھۍ آیہِ ژھانٛڈنہٕ اَتھ دربارس منٛز؟ یِمے زنجیٖرٕ کٔرِتھ اہل بیتن چھِ جناب وٕچھان سورُے دربار چھُکھ سجومُت، مگر ژھیوٚنمُت لباس۔ ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز سارے زنجیٖرٕ کٔرِتھ چھِ، اَکہِ لَٹہِ چھُ یزید وَنان، "ؤنِو نا یِمن ہٕنٛدۍ ناو، ؤنِو نا یِمن ہٕنٛدۍ ناو۔" حضرت سجاد چھُ برونٛہہ کُن یِوان، دَپان چھُس، "اے یزید، وۄنۍ چھا چٲنِس دربارس منٛز رسول سٕنٛدٮ۪ن کورٮ۪ن ہُنٛد ناو ہیوٚن؟ سٲری مرد مٲرِکھ نا کربلاہس منٛز۔ یہِ کُس چھُ اوٚنمُت زنجیٖرٕ کٔرِتھ؟ یہِ کُس چھُ اوٚنمُت زنجیٖرٕ کٔرِتھ؟ دوٚپُس، یہِ حض چھُ علی ابن الحسین، حسین سُنٛد نیٚچوٗ علی زین العابدین۔ مگر یہِ مور ووٚن نا تۄہہِ، یہِ مور ووٚن نا؟ دَپان چھُس حضرت زین العابدین علیہ السلام، دَپان چھُس یزید بوز۔ یزید، حضرت زین العابدین علیہ السلام خطبہٕ دِوان، مگر گۄڈٕ چھُس وَنان، خطبہٕ برونٛہہ چھُس وَنان، یزید بوز، بہٕ حض چھُس حسین سُنٛد نیٚچوٗ۔ مےٚ حض چھُ پنٕنۍ مٲلۍ تھوٚومُت ناو علی، تِکیٛازِ تٔمۍ سٕنٛدِس مٲلِس ہا اوس علی ناو۔ میٲنِس مٲلِس ہا اوس پننِس مٲلِس امیر المومنینس سۭتۍ یوٗتاہ محبت۔ دَپان اوس، اگرے مےٚ 100 نیٚچوۍ تہِ زٮ۪ن، سارنٕے تھاو ناو علی، سارنٕے تھاو ناو علی۔ مگر یزید، بہٕ ہا وَنَے ژےٚ، بہٕ ہا وَنَے ژےٚ، ژٕ چھُکھ نا اَتٮ۪تھ، ژٕ چھُکھ نا اَتٮ۪تھ تختس پٮ۪ٹھ بِہِتھ، ژٕ چھُکھ نا تختس پٮ۪ٹھ آرام سان بِہِتھ۔ بہٕ ہا چھُسَکھ اوٚنمُت شہر بہ شہر پھیرنومُت۔ مےٚ حض چھِ رَزٕ کٔرِتھ یِم زنجیٖر ناچن ییٚتہِ تھوٚد وۄتھنہٕ۔ اگر نہٕ یِم زنجیٖر آسہٕ ہے، بہٕ ہا وَنَے ژےٚ بہٕ کُس علی چھُس۔ حضرت زین العابدین ییٚلہِ وَنان، اَکھ مجلسا چھِ برقرار گژھان، اَکھ مجلسا چھِ یزید سٕنٛدِس دربارس منٛز منعقد گژھان۔ اَکہِ طرفہٕ گژھان یا حسین، اَکہِ طرفہٕ گژھان یا علی، بیٚیہِ طرفہٕ گژھان یا معاویہ۔ ظلمِ کربلا کھۄتہٕ ظلما۔